لفظِ صوم اور لفظِ صیام۔ عربی زبٲنۍ اندر چھِ لفظِ صومس تہٕ لفظِ صیامس معنی نیران کُنہِ چیٖزٕ نِش رُکُن، یہِ ییٚمہِ چیٖزٕ نِش تہِ لبنہٕ یِیہِ۔ لیکن شریعتس اندر چھُ لفظِ صوم تہٕ لفظِ صیام ناو اکھ مُسلمان صُبحن طلوع فجر پٮ۪ٹھٕ برابر آفتاب لوسنس تام کھٮ۪نہٕ نِش، چٮ۪نہٕ نِش اور جنسی ضروٗریاتو نِش پنُن پان بچاوُن۔ اور اتھ درمیان چھُ انسانس نیت تہِ دِلس اندر تھاوٕنۍ روزن ہٕنٛز۔ روزن ہٕنٛز نیت کٔرِتھ کہِ اللہ تعالیٰ سٕنٛز رضا خٲطرٕ چھُس بہٕ یہِ فاقہٕ کشی ہٕنٛز زندگی شروٗع کران، یتھ طلوع صادقہٕ پٮ۪ٹھ، طلوع فجر، یتھ أسۍ ونان چھِ اختتامِ سحر، سحر ختم گژھنہٕ پٮ۪ٹھ آفتاب لوسنس تام یوٗتاہ یہِ ٹایم یِوان چھُ، اتھ منٛز گژھِ نیت لبنہٕ یِنۍ، کھٮ۪نہٕ نِش بچُن، چٮ۪نہٕ نِش بچُن اور جنسی تقاضہٕ پوٗرٕ کرنہٕ نِش بچُن۔ یِمو چیٖزو نِش بچنس چھِ شریعتس منٛز ونان روزٕ تہٕ صیام۔